اورٕ یِوان، تٔمِس وَنان، "ژٕ ما آکھ کربلا پٮ۪ٹھٕ؟ میٲنِس بابہٕ سٕنٛز ما چھے کینٛہہ خبر؟ یُس أزیُک شہیٖد چھُنہٕ حض، أمِس تہِ ٲس نا کوٗر، سُہ تہِ آسہِ ہے نا وطن وٕچھان۔ خدایہِ، شفیع علمے، أمِس غریٖب سٕنٛز سۄ کوٗر۔ پروردگارا خداوندا، کُلہِ مومنیٖن مریضن بیمارن بخش شفا۔ کرُکھ امام حسینہِ دوا خانُک دوا۔ پروردگارا، شفیع چھی باب المراد موسیٰ بن جعفر، موسیٰ بن جعفر علیہ السلام، غریب بغداد، یُس ترٛٮ۪ن دۄہن اوس بغداد کِس کٔدلس پٮ۪ٹھ ڈولان۔ پروردگارا خداوندا، حاجت مند چھِ پننیو گرو درٛامٕتۍ۔ خدایا، بباس جناب عباس علیہ السلام، خداوندا، سٲنۍ دینی و دنیاوی حاجات نیک کر روا۔ زٕ وَنو۔ تُجِم حوال یتھ دُنیاہس، وۄنۍ وقتِ رحلت مےٚ، ییٚلہِ قضا کوٚر اتھ زندانس منٛزٕے۔ امام عالمن بس دوٚپُن، نِن یہِ خبر ہارونس۔ نہ بابر کٔرِو۔ منٛز بٲنۍ وانس۔ امامن کوٚر قضا۔ ودنٕچ آوازا دِژ۔ یہِ نا تھوٚد وۄتھِ کانٛہہ تۄہہِ منٛز وٕنہِ، پتہٕ وۄتھن سٲری انشاءاللہ۔ مگر ودنُک ساے کٔرِو نا، مےٚ نا چھُنہٕ وقت، بہٕ چھُس معذرت خواہ۔ نِن یہِ خبر ہارونس۔ منٛز بٲنۍ وانس۔ امام۔ تُہۍ کٔرِو نہٕ برداشت، واللہ۔ مےٚ چھِ أمسٕے سٔتمِس امامس غریٖب سٕنٛز روزٕچ سعادتی۔ یس مےٚ فِکرِ ترِ، راتس واتہِ، دۄہس واتہِ، واللہ۔ أسۍ چھِ نا مُسافِر ڈولان۔ مگر جناب زہرا سٕنٛز چھوتری۔ ییٚلہِ ڈولان اوس، جناب زہرا وٲژ نا، جناب زہرا کیٛاہ آلو دیُت؟ نا، اتھ ترٛٮ۪ن دۄہن ڈولنس لگاے مسافر میانیو۔ جمع کٲنٛسہِ ہُنٛد وۄدٕے تہٕ مول۔ مدینہ، کُس کُس گوٚو بے قرار؟ کُس کُس گوٚو بے قرار؟ یُس حضرت زہراہس تسلی بغدادٕکۍ مسافر وَدٕنہِ کوٚت اے کٕہٕنۍ ما اوس سُہ شہادتس پٮ۪ٹھ؟ روٗزوا سٔتمِس اِمامس شہادتس پٮ۪ٹھ؟ زن چھُ تتھ بغداد کِس قدس پٮ۪ٹھٕے۔ یہِ ہسا امہِ ناجہِ ووٚتھمُت کیٛاہ ونان؟ تمہِ ساتہٕ کس کُن وٕچھان اوس ہامُت حظ وَنو۔ تُہۍ بوٗزِو مِثلہٕ۔ کیٛاہ وَنَکھ ہاروٗنہ؟ بہٕ وَنہٕ کُنہِ سلسلس تُہۍ ؤنۍتو مِثلہٕ۔ یہِ چھُ مدینُک وطن دار، ییٚتہِ کیٛاہ چھُ حقدار پھیرُن؟ یہِ چھُ مدینُک وطن دار، ییٚتہِ کیٛاہ چھُ کۭتیاہ زمانہٕ مجلس منٛزٕے، یہِ کٔرِو نہٕ واللہ برداشت۔ دُنیاہس اندرو یوٚت پھِرُن روزِ۔ خدایا شفیع چھی، کورِ مول امام حسین، شفیع چھی مظلوم کربلا، سُہ امام ییٚمِس نہٕ کٲنٛسہِ ہوٚن ووٚتھ۔ پروردگارا، تیٖتِس کالس نیٖزٮ۪ن ییٚمہِ دُنیا منٛزٕے۔ شفیع علماء امام حسین سُہ اکھ سٲنۍ، یُس دیُتُن میدانِ کربلہٕچ تتھ تاپہٕ تجہِ سیٚکہِ پٮ۪ٹھ عرض کوٚرُن، خدایا، بہٕ کوتاہ غریٖب گوس۔ خدایا، کرکھ نا یتھ سالس منٛز امام حسینٕنۍ زیارت نصیب۔ کس کس چھُ شوق، کُس یژھان چھُ بہٕ کرٕ ہا امام حسینٕنۍ زیارت، مگر دعوا چھُ امام حسین بے کسی سۭتۍ۔ امام حسین غریب مےٚ گوٚو مےٚ گوٚو۔ بِہِو پتھر، پتھر بِہِو۔ زٕ وَنو۔ یہِ چھو امام حسین سۭتۍ تھٲیِو پتھر بِہِو تعظیٖم۔ بہٕ وَنے گاش پَنُن۔ پتھر بِہِو، پتھر بِہِو، بس مےٚ مۄکلیو وقت۔ تُہۍ بوٗزِو۔ بیٚیہِ چھُ آسان کٲنٛسہِ اما۔ روزدارو بوٗزِو، ووٚن مےٚ گاش۔ ییٚلہِ جناب زینب اتھ بدنس نِش وٲژ، تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ تٔمۍ چھُ پَشتاوان تُہۍ، غریٖبس امام حسین۔ تُہۍ ما کٔرِو زیارت امام حسین؟ تُہۍ چھِو ما گھاو امام حسین؟ مےٚ گوٚو۔ زٕ وَنو، پتھر بِہِو ژیر گوٚو۔ مےٚ گوٚو گرٕ کار۔ وۄنۍ گوٚو کُس مِثلہٕ وَنہٕ بہٕ؟ یا چھُ روزدارن لایق۔ آ، امام حسین تہِ غریٖب۔ صبر کٔرِو، صبر کٔرِو، صبر۔ توازن چھُ۔ مےٚ دِیِو برخاست اوٚڑ کنال وننہٕ۔ بہٕ لگاو چشمہٕ اَتھ وطنس۔ میون گرٕ گوٚو فدا تۄہے۔ میون گرٕ گوٚو فدا تۄہے۔ نہ، مےٚ چھُنہٕ وقت۔ بس یہِ اوٚڑ گٲنٛٹہٕ دِیِو مےٚ وننہٕ۔ ییٚلہِ جناب زینب وٲژ، سلام اللہ علیہا۔ زوارس کُن وُچھُن تَرِ زینب۔ تَتھ تَرِ زینبس پٮ۪ٹھ، تَتھ تھزرس پٮ۪ٹھ ٲس دۄکھرت بیٚنہِ۔ اللہ اکبر بٲیِس آسان ماران، بیٚنہِ آسہِ وُچھان، ییٚلہِ نظر ترٲوٕن۔ وُچھُن تہٕ پننِس بٲیِس۔